ماشاء اللہ، ماشاء اللہ، تۄہہِ وٕچھوٕ ساروٕے کہِ أمۍ زینب ریاضن کِتھ کٲٹھۍ للنوو یہِ نعت شریف۔ أتھۍ چھِ وَنان، نبی سٕنٛز چھِ دعوت عامن تہٕ خاصن، یہِ محفل چھِ باسان نوٗرٕے نوٗر۔ بیٚیہِ یِم وٕنکیٚن سٲنۍ لایِو چھِ وٕچھان، بہٕ چھَس تِہٕنٛز شُکُر گُزار۔ بیٚیہِ یِم اَسہِ کومٮ۪نٛٹ چھِ وٕنکیٚن کران کہِ بہٕ چھَس تِہٕنٛز تہِ شُکُر گُزار۔ بیٚیہِ یِمو شِیر کوٚر تِہٕنٛز تہِ، یِمن کرنَے چھُ، بہٕ چھَس تِمن رِکویسٹ کران کہِ تُہۍ کٔرِو شِیر۔ خاص کر اَسہِ چھِ یوٗٹیوٗبَس پٮ۪ٹھ تہِ چھِ وٕنکیٚن، فیس بُکَس پٮ۪ٹھ تہِ چھِ یہِ۔ لیکن بہٕ چھَس تِمن سارنٕے رِکویسٹ کران، اگر فیس بُکَس پٮ۪ٹھ چھِ کانٛہہ وٕچھان، تِم کَرن یوٗٹیوٗبَس پٮ۪ٹھ شِیر۔ اگر یوٗٹیوٗبَس پٮ۪ٹھ کانٛہہ چھُ وٕچھان، تہٕ تِم کَرن فیس بُکَس پٮ۪ٹھ شِیر۔ بہٕ چھَس سارنٕے رِکویسٹ کران کہِ شِیر کٔرِو۔ وۄنۍ گژھن اَمہِ پَتہٕ کوسچن کہِ، لیکن مےٚ ٲس آمٕژ بیٛاکھ فرمٲیش کہِ ژٕ پَر حامی صٲبُن نعت شریٖف۔ بہٕ پَرٕ سُہ لاسٹَس، لیکن وۄنۍ کَرٕ وٕنکیٚن کوسچن، ٹایم تہِ ووت 10 بجے۔ کہِ وٕنکیٚن، وۄنۍ کَرو کوسچن، پَتہٕ پَرو لاسٹَس پٮ۪ٹھ سُہ نعت شریٖف۔ کینٛہہ چھُنہٕ، تِم گژھن نہٕ ناراض کینٛہہ، یِمو مےٚ یہِ ووٚنمُت اوس، ژٕ پَر حامی صٲبُن نعت شریٖف۔ بہٕ پَرٕ، مےٚ چھُ یاد کہِ بہٕ پَرٕ پَتہٕ لاسٹَس۔ تنزیلہ اعجاز، اگر تۄہہِ کانٛہہ کوسچن چھُ تہٕ تُہۍ کٔرِو کوسچن۔ کٔمِس نبی سٕنٛز گَرٕ واجِنۍ ٲس کٲفِر؟ کومٮ۪نٛٹ وٲلۍ وَنن اَمیُک جواب۔ اَسہِ منٛز وَنہِ نہٕ کٕہٕنۍ۔ کٔرِو سا کوسچن بیٚیہِ رِپیٖٹ۔ کوسچن چھُ، کٔمِس نبی سٕنٛز گَرٕ واجِنۍ ٲس کٲفِر؟ کومٮ۪نٛٹ وٲلۍ وَنن اَمیُک جواب۔ کٔمِس نبی سٕنٛز گَرٕ واجِنۍ ٲس کٲفِر؟ کٔرِو سا بیٚیہِ کوسچن رِپیٖٹ۔ کون سے نبی کی بیوی کافر تھی؟ یِم چھِ لیکھان، صائمہ دو نبیوں کی تھی۔ یہِ چھا ٹھیٖک؟ یہِ چھُ غلط۔ بہٕ چھَس وَنان، کٔمِس نبی سٕنٛز بیوی یِم چھِ لیکھان حضرت نوح علیہ السلام۔ غلط۔ ہِبہ ڈار ہِبہ چھِ لیکھان حضرت لوٗط علیہ السلام۔ تنزیلہ اعجاز، تۄہہِ چھُو حظ میٲنۍ آواز واتان؟ آ۔ یہِ چھا ٹھیٖک؟ یِم چھا وَنان حضرت لوٗط؟ اہن حظ۔ آ، یہِ چھُ صحیح۔ کر سا وۄنۍ ژٕ کوسچن تہِ رِپیٖٹ تہٕ بیٚیہِ ؤنِو آنسر تہِ۔ کوسچن اوس، کٔمِس نبی سٕنٛز گرٕ واجِنۍ چھِ کٲفِر؟ اَمیُک آنسر آو یہِ، حضرت لوٗط علیہ السلام۔ اہن حظ، یہِ اوس سانہِ ہِبہ میرمہِ تہِ ووٚنمُت، یِم اَسہِ ہۄتھ منٛز چھِ آسان آن لاین، ہُہ چھُنہٕ حظ آف لاین کورس آسان، یہِ دیُت سانہِ میڈمہِ تہِ جواب، یہِ اوس واریاہو ووٚنمُت، بیٚیہِ مسرت نذیٖر، یِمو تہِ دیُت اَمیُک آنسر۔ واریاہ چھِ لیکھان حضرت لوٗط، تہٕ یِہُنٛد سارنٕے ہُنٛد جواب چھُ ٹھیٖک، یِمو لوٗط لیوٚکھ، تِہُنٛد چھُ ٹھیٖک۔ تہٕ زینب ریاض، کٔرِو وۄنۍ تُہۍ کوسچن۔ سُہ کُس پیٚتٕر چھُ حضرت محمد صلی اللہ علیہ وسلمس، یِہنٛدِ اتھٕ شہیٖد گژھنٕچ خبر چھِ قرآنس منٛز؟ کومنٹ وٲلۍ ونن امیُک جواب۔ کومنٹ وٲلۍ چھِنہٕ جواب دِوان امیُک کینٛہہ۔ مےٚ باسان تِم چھِ شۄنٛگِتھ۔ امیُک جواب دیٖتو، کٔرۍتو کوسچن بیٚیہِ رِپیٖٹ۔ سُہ کُس پیٚتٕر چھُ حضرت محمد صلی اللہ علیہ وسلمس، یِہنٛدِ اتھٕ شہیٖد گژھنٕچ خبر چھِ قرآنس منٛز؟ اسلم احمد چھُ لیکھان ابو جہل۔ غلط جواب۔ ابو طالب۔ ملا عاقب چھُ لیکھان ابو طالب۔ غلط جواب۔ کوسچن کٔرِو بیٚیہِ رِپیٖٹ۔ سُہ کُس پیٚتٕر چھُ حضرت صلی اللہ علیہ وسلمس، یِہنٛدِ اتھٕ شہیٖد گژھنٕچ خبر چھِ قرآنس منٛز؟ ابو لہب۔ غلام رسول چھُ لیکھان ابو لہب۔ صحیح جواب۔ مسرت نذیر تہِ چھِ لیکھان ابو لہب کہِ یِہُنٛد آنسر۔ یِمو یِمو ابو لہب ووٚن، تِہُنٛد آنسر چھُ ٹھیٖک۔ وۄنۍ کرِ میٲنۍ لۄکٕٹ بیٚنہِ یعنی زینب ریاض، یہِ کرِ بیٚیہِ کوسچن رِپیٖٹ تہٕ بیٚیہِ وَنہِ اَمیُک آنسر۔ سُہ کوسچن اوس، سُہ کُس پیٚتٕر چھُ حضرت محمد صلی اللہ علیہ وسلمس، یِہنٛدِ اتھٕ شہیٖد گژھنٕچ خبر چھِ قرآنس منٛز؟ تمیُک جواب آو حضرت ابو لہب۔ میٖر جاسے یوٗنُس، کٔرِو وۄنۍ تُہۍ کوسچن۔ میٖر جاسے یوٗنُس۔ تِم چھِنہٕ شاید وٕنکیٚن اَتٮ۪ن کینٛہہ۔ تنزِلہ اعجاز، کٔرِو وۄنۍ بیٚیہِ تُہۍ بیٛاکھ کوسچن۔ کوسچن چھُ، سُہ کُس نبی چھُ یُس پننہِ قبرِ منٛز پانے شوٚنٛگ؟ کمنٹ وٲلۍ ونن امیُک جواب مہربٲنی کٔرِتھ۔ اَسہِ چھِ یہِ میم وَنان کہِ ہِبا میم نے آنسر ٹھیٖک بولا تھا۔ مےٚ حظ ووٚن میم، سایمہ میم، مےٚ ووٚن تِہُنٛد کہِ تِمو اوس ٹھیٖک ووٚنمُت۔ مےٚ حظ ووٚن گۄڈٕ تِہُنٛدُے۔ کوسچن کٔرۍتو بیٚیہِ رِپیٖٹ۔ سُہ کُس نبی اوس یُس پننہِ قبرِ منٛز پانے شوٚنٛگ؟ آنسر ؤنۍتو اَمیُک۔ یِم چھِ لیکھان ملا عاکف، حضرت موسیٰ۔ غلط۔ حضرت حمزہ۔ غلط۔ مسرت نذیر چھِ لیکھان حضرت عزیر۔ غلط۔ حضرت عیسیٰ علیہ الصلوۃ والسلام۔ غلط۔ حضرت موسیٰ علیہ الصلوۃ والسلام۔ غلط۔ حضرت ہارون علیہ الصلوۃ والسلام۔ صحیح۔ خان اشرف صٲب، یِم چھِ دِوان ہر ہمیشہِ ٹھیٖک آنسر، تہٕ سٲری چھِ دِوان ٹھیٖک آنسر، ماشاء اللہ، کہِ یِہُنٛد آنسر چھُ ٹھیٖک، حضرت ہارون علیہ الصلوۃ والسلام۔ وۄنۍ کٔرۍتو کوسچن بیٚیہِ رِپیٖٹ، بیٚیہِ ؤنِو اَمیُک آنسر۔ کوسچن اوس، سُہ کُس نبی اوس یُس پننہِ قبرِ منٛز پانے شوٚنٛگ؟ اتھ آو آنسر حضرت ہارون علیہ السلام۔ ماشاء اللہ، ماشاء اللہ۔ وۄنۍ چھُ میون کوسچن کہِ ییٚمہِ ساتہٕ حضرت محمد صلی اللہ علیہ وسلمن ہجرت کٔر، تہٕ تِم کُہُنٛد گرٕ گٔے تَمہِ ساتہٕ؟ تہٕ بیٚیہِ ؤنِو، یۄس تِمن اوٗنٹنی ٲس، تٔمۍ سُنٛد کیٛاہ اوس ناو؟ بیٚیہِ تِم کتٮ۪ن بیٖٹھۍ، تِہنٛز سۄ اوٗنٹنی؟ سۄ کتھ جایہِ بیٖٹھ، تتھ جایہِ کیٛاہ چھُ ناو؟ اَمیُک ؤنۍتو آنسر۔ یِم چھِ وَنان کوسچن رِپیٖٹ۔ کوسچن چھُ یِہوٚے کہِ ییٚمہِ ساتہٕ حضرت محمد صلی اللہ علیہ وسلمو کٔر ہجرت، تِمو کٔر مکہٕ پٮ۪ٹھ مدیٖنہٕ گٔے تِم، تِم ٲسۍ اوٗنٹہِ پٮ۪ٹھ سوار۔ تِم ٲسۍ پتہٕ یِم مطلب مدیٖنٕکۍ لُکھ ٲسۍ، تِم ٲسۍ کران اوٗنٹنہِ ہٕنٛزِ رزِ تھپھ، تِم ٲسۍ دَپان، یِم یِن سونُے نہ سونُے گرٕ۔ حضرت محمد صلی اللہ علیہ وسلمو ووٚنُکھ کہِ أمِس ترٛٲیِو تُہۍ تھپھ یَلہٕ، ییٚتٮ۪ن یہِ بیٚہیہِ، بہٕ حظ آسہٕ تِہُنٛدُے، مطلب یِم بیٚہن تِہنٛدی، تھاوِن یِم تشریٖف۔ تہٕ مےٚ ؤنِو تٔمِس گرٕ وٲلِس کیٛاہ چھُ ناو؟ بیٚیہِ ییٚتٮ۪ن تِم سۄ اوٗنٹنی بیٚہے، مےٚ ؤنِو تَتھ جایہِ کیٛاہ چھُ ناو؟ اَمیُک دیٖتو آنسر۔ حضرت ابو بکر صدیق۔ نہ حظ نہ۔ یِم چھِ لیکھان، خان اشرف، حضرت ایوب، حضرت ایوب۔ باقٕے ہن چھُ غلط۔ فُل ؤنِو تُہۍ۔ اسلم احمد چھِ لیکھان حضرت ابو بکر صدیق۔ نہ حظ نہ۔ ابو بکر صدیق چھُنہٕ کینٛہہ۔ کوسچن کرٕ بہٕ بیٚیہِ رِپیٖٹ کہِ ییٚمہِ ساتہٕ حضرت محمد صلی اللہ علیہ وسلمو کٔر ہجرت، تہٕ پتہٕ یِم مکٕکۍ لُکھ ٲسۍ، مدیٖنٕکۍ لُکھ ٲسۍ، تِم ٲسۍ ونان کہِ، تِم ٲسۍ تٔمِس اوٗنٹنہِ کران تھپھ، دپان ٲسۍ، "یِم اَژن سونُے نتہٕ سونُے گرٕ۔" لیکن حضرت محمد صلی اللہ علیہ وسلمو ووٚنُکھ کہِ، دوٚپمَس، "نہ، تُہۍ ترٛٲیِو أمِس رزِ تھپھ یَلہٕ کہِ ییٚتٮ۪ن یہِ بیٚہیہِ، بہٕ آسہٕ تِہُنٛدُے۔" مےٚ ؤنِو، تٔمِس گرٕ وٲلِس کیٛاہ اوس ناو؟ آنسر، کوسچن چھُ یِہوٚے کہِ تَتھ تٔمِس گرٕ وٲلِس کیٛاہ اوس ناو؟ کَتھ گرس ژاے تِم تَمہِ ساتہٕ؟ اسلم احمدو لیوٚکھ، یِہُنٛد آنسر چھُ ٹھیٖک، حضرت ایوب انصاری۔ ماشاء اللہ، تُہُنٛد آنسر چھُ ٹھیٖک۔ اگر بیٚیہِ چھُ میون یہِ اکھ کوسچن کہِ ییٚمِس اوٗنٹنہِ پٮ۪ٹھ تِم تَمہِ ساتہٕ سوار ٲسۍ، تٔمِس اوٗنٹنہِ کیٛاہ اوس ناو؟ کوسچن کرٕ بہٕ بیٚیہِ رِپیٖٹ، یُس مےٚ وٕنۍ کوسچن ووٚن، مےٚ وَنے پَتہٕ، ییٚمِس اوٗنٹنہِ پٮ۪ٹھ تِم سوار ٲسۍ، تٔمِس اوٗنٹنہِ کیٛاہ اوس ناو؟ اَمیُک دیٖتو آنسر۔ بہٕ ہٮ۪کا ؤنِتھ؟ نہ حظ نہ۔ سٹوڈیو وٲلۍ وَنن نہٕ کینٛہہ۔ فُل ؤنِو آنسر، فُل۔ تۄہہِ لیوٚکھوٕ صرف قصوہ، مےٚ ؤنِو فُل ناو۔ سوال چھُ، ٲدۍ ووٚن مےٚ کوسچن کہِ وۄنۍ تَمیُک آنسر آو، وۄنۍ چھُ یِہوٚے کہِ ییٚمِس اوٗنٹہِ پٮ۪ٹھ تِم سوار ٲسۍ، مےٚ ؤنِو تٔمِس اوٗنٹنہِ کیٛاہ اوس ناو؟ مسرت نذیرہ، یِمو لیوٚکھ آنسر ٹھیٖک، القصوہ۔ ماشاء اللہ، تُہُنٛد آنسر چھُ ٹھیٖک۔ تہٕ تنزیلہ اعجاز، کٔرِو وۄنۍ تُہۍ کوسچن۔ سٲری کٔرۍتو بیٚیہِ شیر، شیر چھُنہٕ کٕہٕنۍ کران۔ کوسچن چھُ یہِ، سُہ کُس بادشاہ اوس یُس خۄدایَن تٮ۪نٛگلَن پٮ۪ٹھ پٲدٕ کوٚر؟ ؤنِو اَمیُک آنسر۔ کومنٹ وٲلۍ ونن اَمیُک آنسر۔ کٔرِو کوسچن بیٚیہِ رِپیٖٹ۔ سُہ کُس بادشاہ اوس یُس پروردگارن تٮ۪نٛگلن پٮ۪ٹھ پٲدٕ کوٚر؟ ؤنِو اَمیُک آنسر، سُہ کُس بادشاہ اوس یُس اللہ تعالیٰ ہن تٮ۪نٛگلن پٮ۪ٹھ پٲدٕ کوٚر؟ کومنٹ وٲلۍ ونن اَمیُک جواب۔ اَمیُک ؤنۍتو آنسر۔ حضرت ابراہیم۔ یہِ چھُ بادشاہ، یہِ چھُ غلط جواب۔ اگر نہٕ پتہ چھو، تیٚلہِ لیکھتو نو۔ کوسچن کر بیٚیہِ رِپیٖٹ۔ سُہ کُس بادشاہ اوس یُس اللہ تعالیٰ ہن تٮ۪نٛگلن پٮ۪ٹھ پٲدٕ کوٚر؟ نمروٗد۔ غلط۔ فرعون۔ غلط۔ اگر نہٕ پتہ چھو، تیٚلہِ لیکھتو نو نو۔ ویڈیو کٔرتو شیر، تیٚلی ہیٚکہِ ہا باقین تام وٲتِتھ۔ چھِ لیکھان کافر۔ یَلہٕ۔ یِم چھِ لیکھان حضرت سلیمان۔ پیغمبر۔ یہِ چھِ پیغمبر۔ غلط۔ ابراہیم، نہ حظ نہ۔ حضرت ابراہیم تہِ چھُنہٕ کینٛہہ۔ نہ۔ تیٚلہِ لیکھتو سٲری نو، اگر نہٕ پتہ چھو، تیٚلہِ لیکھتو سٲری نو۔ شیر کٔرِو، تیٚلی ہیٚکہِ اَمیُک آنسر تہِ۔ سُہ چھُ بادشاہ۔ بادشاہ چھُ سُہ، بادشاہ۔ یِم چھِ لیکھان پیغمبرن ہُنٛد ناو۔ نہ، یِم چھِ ونان بادشاہ۔ سُہ کُس بادشاہ اوس یُس اللہ تعالیٰ ہن تٮ۪نٛگلن پٮ۪ٹھ پٲدٕ کوٚر؟ ملا عاقب صٲب چھِ لیکھان کہِ کوسچن کٔرِو رِپیٖٹ۔ کوسچن چھُ یِہوٚے کہِ سُہ کُس بادشاہ اوس یُس اللہ تعالیٰ ہن تٮ۪نٛگلن پٮ۪ٹھ پٲدٕ کوٚر؟ ملا عاقب چھِ لیکھان نمروٗد۔ غلط۔ ابلیس۔ غلط۔ اَمیُک ؤنۍتو آنسر۔ تُہۍ کٔرِو شیر، اَمیُک آنسر یی پانے، تُہۍ چھِو نہٕ شیرٕے کران۔ بہٕ چھسو رِکویسٹ کران کہِ تُہۍ کٔرِو شیر۔ تیٚلہِ لیکھِو سٲری نو نو تہٕ یِم وَنن اَمیُک آنسر۔ تنزیل اعجاز، کٔرِو تُہۍ بیٚیہِ کوسچن رِپیٖٹ۔ سُہ کُس بادشاہ اوس یُس اللہ تعالیٰ ہن تٮ۪نٛگلن پٮ۪ٹھ پٲدٕ کوٚر؟ شیطان۔ غلط۔ یہِ چھُ ناو وَنُن سیوٚد۔ یِم چھِ لیکھان اسلم احمد یاجوٗج ماجوٗج۔ غلط۔ لیکھِو تیٚلہِ سٲری نو تہٕ یِم وَنن اَمیُک آنسر۔ أسۍ وَنو، اگر سٲری لیکھِ ہن نو نو تہٕ پَتہٕ وَنو أسۍ تیٚلہِ اَمیُک آنسر۔ یِم چھِ لیکھان خود بولو، أسۍ حظ وَنو پانے، لیکن اگر تُہۍ سٲری لیکھِو نو نو تہٕ لیکھِو تیٚلہِ سٲری نو نو تہٕ یِم وَنن اَمیُک آنسر۔ فِراوُن۔ غلط۔ یِم چھِ لیکھان جلدی بولو نا۔ اگر تُہۍ سٲری لیکھِو نو نو تہٕ وَن سا وۄنۍ ژٕ کوسچن تہِ پانے تہٕ وۄنۍ وَن ژٕ آنسر تہِ پانے۔ کوسچن چھُ، سُہ کُس بادشاہ اوس یُس اللہ تعالیٰ ہن تٮ۪نٛگلن پٮ۪ٹھ پٲدٕ کوٚر؟ اَمیُک جواب چھُ، سُہ اوس جِناتن ہُنٛد بادشاہ، ییٚمِس شومان اوس ناو۔ ماشاء اللہ، ماشاء اللہ۔ تۄہہِ وٕچھوٕ یہِ کوسچن کیٛاہ اوس، تہٕ زینب ریاض، ؤنِو وۄنۍ تُہۍ کوسچن۔ حضرت محمد صلی اللہ علیہ وسلمن ییٚلہِ ییٚمہِ دُنیا رۄخصت کوٚر، تَمہِ وِزِ کیٛاہ اوس تٲریٖخ؟ اکھ ؤنِو عربی پٲٹھۍ رٮ۪تُک ناو، بیٚیہِ ؤنِو ہِجری۔ ماشاء اللہ، ماشاء اللہ، تۄہہِ وٕچھوٕ أمۍ کیُتھ بہتریٖن کوسچن کوٚر، تۄہہِ وٕچھوٕ پانہٕ تہِ۔ مگر مہربٲنی کٔرِتھ، تُہۍ چھِو نہٕ شیر کران کینٛہہ، تیٚلی ہیٚکہِ اَمیُک آنسر تہِ اَسہِ نِش وٲتِتھ۔ مہربٲنی کٔرِتھ تُہۍ کٔرۍتو شیر۔ زینب ریاض، کٔرِو بیٚیہِ کوسچن رِپیٖٹ۔ حضرت محمد صلی اللہ علیہ وسلمن ییٚلہِ ییٚمہِ دُنیا رۄخصت کوٚر، تَمہِ وِزِ کیٛاہ اوس سٲرِک؟ اکھ ؤنِو عربی پٲٹھۍ رٮ۪تُک ناو، بیٚیہِ ؤنِو ہِجری۔ 12 رجب، 12 رجب الاول۔ غلط جواب۔ عربی پٲٹھۍ چھُ یہِ وَنان۔ 22 ہجری۔ غلط جواب۔ کمنٹ وٲلۍ ؤنۍتن اَمیُک جواب۔ 12 رجب الاول۔ غلط جواب۔ 12 رجب الاول 11 ہجری۔ ہجری چھُ ٹھیٖک، مگر عربی پٲٹھۍ چھُنہٕ رٮ۪تُک ناو ٹھیٖک کینٛہہ۔ رٮ۪تُک تہِ ؤنۍتو ٹھیٖک۔ ٹایم لیٹ تہِ گوٚو۔ 14 رجب الاول۔ غلط جواب۔ کٔرۍتو کوسچن بیٚیہِ رِپیٖٹ۔ حضرت محمد صلی اللہ علیہ وسلمن ییٚلہِ ییٚمہِ دُنیا رۄخصت کوٚر، تَمہِ وِزِ کیٛاہ اوس تٲریٖخ؟ اکھ ؤنِو عربی پٲٹھۍ رٮ۪تُک ناو، بیٚیہِ ؤنِو ہِجری، مگر ہِجری آیہِ 11 ہِجری۔ وۄنۍ ؤنِو تُہۍ عربی پٲٹھۍ رٮ۪تکُے یوت ناو۔ وۄنۍ ؤنۍتو رٮ۪تُک ناو تیٚلہِ۔ کمنٹ وٲلۍ ؤنِو اَمیُک جواب۔ 12 ربیع الاول 11 ہجری۔ غلط جواب۔ چھُ لیکھان ربیع الاول۔ 14 رجب۔ غلط جواب۔ یِم چھِ لیکھان صائمہ مدیحہ سسٹر۔ ؤنِو حظ کیٛاہ؟ 11 رجب الاول۔ غلط جواب۔ 8 جوٗن۔ مگر عربی پٲٹھۍ ؤنۍتو۔ ملا عاقب صٲب، یِم چھِنہٕ یِتھ کٔنۍ وَنُن کینٛہہ، یہِ چھُ وَنُن عربی پٲٹھۍ۔ کمنٹ وٲلۍ ؤنِن اَمیُک جواب۔ 13 رجب الاول، 11 ہجری۔ ہجری چھِ ٹھیٖک، رٮ۪تُک ناو چھُنہٕ ٹھیٖک کینٛہہ۔ رٮ۪تُک ناو ؤنۍتو۔ 13 رجب الاول۔ غلط جواب۔ 8 رجب الاول۔ غلط جواب۔ 12 رجب الاول 11 ہجری۔ ہجری چھِ ٹھیٖک، وۄنۍ ؤنۍتو رٮ۪تکُے یوت ناو۔ 24 رجب الاول۔ غلط جواب۔ کٔرۍتو وۄنۍ کوسچن بیٚیہِ رِپیٖٹ۔ حضرت محمد صلی اللہ علیہ وسلمن ییٚلہِ ییٚمہِ دُنیا رۄخصت کوٚر، تَمہِ وِزِ کیٛاہ اوس تٲریٖخ؟ اکھ ؤنِو رٮ۪تُک ناو عربی پٲٹھۍ، بیٚیہِ ؤنِو ہجری۔ ہجری ہُنٛد جواب آو 11۔ وۄنۍ ؤنِو تُہۍ رٮ۪تکُے یوت تہٕ بس۔ 12 ربیع الاول 11 ہجری۔ غلط جواب۔ 10 رجب الاول۔ غلط جواب۔ 20، اسلم احمد چھُ لیکھان 24 نومبر۔ نہ حظ نہ، یِتھ کٲٹھۍ نہٕ۔ اَسہِ ووٚن کٲشِر پٲٹھۍ ؤنِو، مطلب عربی پٲٹھۍ۔ 8 رجب الاول۔ غلط جواب۔ مسرت نذیٖر چھِ دِوان، دَپان کہِ اَمیُک آنسر دیُت ساروٕے صحیح۔ وَن سا وۄنۍ ژٕ پانے آنسر تہِ تہٕ کوسچن تہِ۔ حضرت محمد صلی اللہ علیہ وسلمن ییٚلہِ ییٚمہِ دُنیا رۄخصت کوٚر، تَمہِ وِزِ کیٛاہ اوس تٲریٖخ؟ تَمیُک جواب چھُ 28 صفر تہٕ 11 ہجری۔ خبر کومنٹ وٲلۍ ما گژھِ ہن ناراض کہِ اَسہِ اوس پتہٕ ووٚنمُت، یا سٲنِس مولوی صٲبس ما وَنہِ ہن اَسہِ اوس ووٚنمُت کہِ 28، یہِ ووٚن نہٕ کٲنٛسے۔ یوٚتَس تام کہِ بہٕ تہِ ٲسٕس وٕچھان کہِ یہِ ووٚن نہٕ کٲنٛسے۔ ماشاء اللہ کہِ یِمو ووٚن اَمیُک وۄنۍ آنسر، یِمو اَمیُک ؤریُک آنسر ووٚن تہٕ ماشاء اللہ تِمن تہِ چھَس بہٕ شُکُر گُزار۔ تہٕ بیٚیہِ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ تُہۍ شِیر۔ وۄنۍ کَرٕ بہٕ لاسٹ کوسچن، بیٚیہِ چھِ مےٚ پَتہٕ لاسٹَس پٮ۪ٹھ اَکھ نعتِ شریٖف پَرٕنۍ۔ وۄنۍ چھِ میون کوسچن یِہوٚے کہِ تِم کٕم ٲٹھ جاندار چھِ یِم اللہ تعالیٰ ہَن مٲلِس ماجہِ بغٲر کٔرۍ پٲدٕ؟ تِمو منٛز چھِ اِنسان تہِ تہٕ جانوار تہِ۔ کوسچن کَرٕ بہٕ بیٚیہِ تہِ رِپیٖٹ۔ کوسچن چھُ یِہوٚے کہِ تِم کٕم ٲٹھ جاندار چھِ تہٕ یِم اللہ تعالیٰ ہَن مٲلِس ماجہِ بغٲر کٔرۍ پٲدٕ؟ تِمن منٛز چھِ اِنسان تہِ یِوان تہٕ جانوار تہِ یِوان۔ عثمان نذیٖر چھِ لیکھان، حضرت آدم اور حوا۔ تُہُنٛد حظ چھُ ٹھیٖک، لیکن باقٕے شےٚ ؤنِو۔ شاہ جاوید، یہِ حظ گوٚو یہِ آنسر۔ نہ حظ نہ، آدم، نوح چھُنہٕ کینٛہہ، حضرت آدم علیہ الصلوۃ والسلام چھُ، حضرت حوا تہِ چھُ، لیکن وۄنۍ ووٚن مےٚ باقٕے شےٚ ؤنِو۔ بہٕ ہٮ۪کا ؤنِتھ؟ نہ حظ نہ۔ گۄڈٕ چھُ اگر کومنٹ والٮ۪و دیُت جواب تہٕ تیٚلہِ وَنن یِمٕے، اگر نہٕ تہٕ پَتہٕ ؤنۍزیو تُہۍ پانَے۔ کوسچن چھُ یِہوٚے کہِ تِم کٕم ٲٹھ جاندار چھِ یِم مٲلِس ماجہِ بغٲر چھِ پٲدٕ گٔمٕتۍ؟ تِمن منٛز چھِ اِنسان تہِ یِوان تہٕ جانوار تہِ یِوان۔ حضرت جبرائیل۔ یِم چھِ لیکھان اسلم احمد، حضرت جبرائیل، یہِ تہِ حظ چھُ ٹھیٖک۔ یِم چھِ لیکھان حضرت عیسیٰ علیہ الصلوۃ والسلام۔ نہ حظ، تِمن ٲس موج۔ مےٚ ووٚن مٲلِس ماجہِ بغٲر گٔے تِم پٲدٕ۔ بہٕ حظ پَرٕ پَتہٕ لاسٹَس پٮ۪ٹھ نعتِ شریٖف، کینٛہہ چھُنہٕ پَرواے۔ سایمہ چھِ لیکھان کرٛیو، نہ حظ نہ، یہِ چھُنہٕ کینٛہہ۔ سٲنۍ ہِبا میم چھِ لیکھان حضرت آدم علیہ الصلوۃ والسلام۔ اہن حظ، یہِ حظ چھُ ٹھیٖک۔ مےٚ ؤنِو باقٕے ؤنِو۔ باقٕے چھِنہٕ حظ وٕنہِ پَرٕ؟ حضرت آدم علیہ الصلوۃ والسلام چھُ ٹھیٖک، بیٚیہِ حضرت حوا، یہِ تہِ چھُ ٹھیٖک۔ مےٚ ؤنِو باقٕے شےٚ ؤنِو۔ حضرت جبرائیل علیہ السلام، سُہ تہِ چھُ ٹھیٖک۔ بہٕ حظ پَرٕ پَتہٕ لاسٹَس پٮ۪ٹھ نعتِ شریٖف۔ تُہۍ کٔرِو شِیر، اَمیُک آنسَر یی پانَے۔ کوسچن چھُ یِہوٚے کہِ تِم کٕم ٲٹھ جاندار چھِ، اللہ تعالیٰ ہن کٔرۍ تِم مٲلِس ماجہِ بغٲر پٲدٕ، لیکن تِمن منٛز چھِ یِوان اِنسان تہِ تہٕ جانوار تہِ۔ تِمو منٛز آو دۄن ہُنٛد آنسر، وۄنۍ ؤنۍ تو مےٚ باقٕے۔ ملا عاقف، تُہۍ چھِو وَنان فرشتہٕ چھُ نوٗر، اہن حظ، تہِ حظ چھُ پوٚز۔ تِمن بغٲر ووٚن مےٚ۔ فرشتو بغٲر ووٚن مےٚ۔ کوسچن کرٕ بہٕ بیٚیہِ رِپیٖٹ۔ مےٚ ووٚن تِم کٕم ٲٹھ جاندار چھِ یِم اللہ تعالیٰ ہن کٔرۍ مٲلِس ماجہِ بغٲر پٲدٕ۔ بلال احمد چھُ لیکھان، پلیز نعت پرو۔ کینٛہہ نہ حظ چھُ پرواے، پلیز ما ؤنِو کینٛہہ۔ أسۍ چھِ پانہٕ آمٕتۍ یوٚتَن ہیٚچھنہِ، أسۍ گٔے نوکر، لیکن پلیز ما ؤنِو کینٛہہ۔ صایمہ چھِ لیکھان حضرت موسیٰ کا اژدہا، یہِ تہِ حظ چھُ ٹھیٖک، مےٚ ؤنِو باقٕے۔ باقٕے پانٛژھ ؤنِو۔ ترٛےٚ آے نا؟ تُہُنٛد آنسر چھُ ٹھیٖک، وۄنۍ ؤنِو باقٕے۔ باقٕے پانٛژھ ؤنِو۔ بہٕ حظ وَنہٕ لاسٹَس پٮ۪ٹھ، لیکن وۄنۍ ؤنۍ تو اَمیُک آنسر۔ والسلام، آدم علیہ الصلوۃ والسلام۔ دُمبا۔ صایمہ، یِہُنٛد، یہِ تہِ حظ چھُ ٹھیٖک۔ مےٚ ؤنِو باقٕے وۄنۍ، باقٕے ژور۔ ژور آے، وۄنۍ ؤنِو ژورَن ہُنٛد۔ حضرت ابراہیم کا دُمبا۔ اہن حظ، یہِ تہِ حظ چھُ ٹھیٖک۔ صایمہن ووٚن اَمیُک جواب۔ اور مچھلی، نہ حظ نہ، مچھلی چھُنہٕ کینٛہہ۔ ہِبا میم، یہِ حظ چھُ پوٚز کہِ وٕنکیٚن چھُنہٕ تیوٗتاہ ٹایم کینٛہہ۔ بہٕ کَرٕ کوسچن بیٚیہِ رِپیٖٹ، تیُتھ کال پَرٕ بہٕ نعتِ شریٖف۔ کوسچن اوس یِہوٚے کہِ تِم کٕم ٲٹھ جاندار چھِ یِم اللہ تعالیٰ ہَن کٔرۍ مٲلِس ماجہِ بغٲر پٲدٕ؟ تِمن منٛز چھِ اِنسان تہِ یِوان تہٕ جانوار تہِ۔ تَتھ منٛز آو ژورَن ہُنٛد آنسر، وۄنۍ ؤنِو ژورَن ہُنٛد۔ تیُتھ کال پَرٕ بہٕ نعتِ شریٖف وۄنۍ، یَتھ مےٚ ٲدۍ ٲس آمٕتۍ، شاہ جاوید، تِمو ٲس کٔرمٕژ فرمٲیش کہِ ژٕ پَر حامی صٲبُن نعتِ شریٖف، کینٛہہ چھُنہٕ پَرواے۔ مےٚ اوس تِمن ووٚنمُت کہِ بہٕ پَرٕ تِہُنٛد نعتِ شریٖف، تہٕ تیُتھ کال دیٖزیو وۄنۍ تُہۍ اَمیُک آنسر، یا وَنہٕ بہٕ پَتہٕ اَمیُک پَگاہ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ غم زدن آو غم خوار، عاشقو وتھ علمدار۔ غم زدن آو غم خوار، عاشقو۔ عاشقو وۄتھو علمدار۔ از آو نبی تاجدار، عاشقو وۄتھو علمدار۔ از آو نبی تاجدار، عاشقو وۄتھو علمدار۔ از حض چھو انتظاری، از أنِو تشریف یپٲری۔ از حض چھو انتظاری، از أنِو تشریف یپٲری۔ دل مےٚ گوٚمُت بے قرار، عاشقو وۄتھو علمدار۔ غم زدن آو غم خوار، عاشقو وۄتھو علمدار۔ از آو نبی تاجدار، عاشقو وۄتھو علمدار۔ شان بوٚڑ سُہ شان والُے، آمنن خان مولُے۔ شان بوٚڑ سُہ شان والُے، آمنن خان مولُے۔ سرورن ہُنٛد سُہ سردار، عاشقو وۄتھو علمدار۔ سرورن ہُنٛد سُہ سردار، عاشقو وۄتھو علمدار۔ از آو نبی تاجدار، عاشقو وۄتھو علمدار۔ غم زدن آو غم خوار، عاشقو وۄتھو علمدار۔ از حض چھو انتظاری، از أنِو تشریف یپٲری۔ از حض چھو انتظاری، از أنِو تشریف یپٲری۔ دل مےٚ گوٚمُت بے قرار، عاشقو وۄتھو علمدار۔ دل مےٚ گوٚمُت بے قرار، عاشقو وۄتھو علمدار۔ غم زدن آو غم خوار، عاشقو وۄتھو علمدار۔ باقی والسلام۔ وۄنۍ وٕچھٕ بہٕ کٕمو کٕمو لیوٚکھ آنسر۔ وۄنۍ پرٛٲرۍزیو تُہۍ اکھ زٕ سیکنڈ۔ سایمہ لیوٚکھُے، بوٗزِو تُہۍ، سایمہ یُس گژھان چھُ نا، أمۍ لیوٚکھُے is answer حضرت عیسیٰ کا چمگادڑ، یہِ بالکل صحیح لیکھی۔ یِمو لیوٚکھ، سایمہن حضرت عیسیٰ علیہ السلام کا چمگادڑ، یہِ چھُ ٹھیٖک۔ صحیح کہِ SAYU کیٛاہ گوٚو؟ سیو براق۔ أمۍ چھُ صحیح لیوٚکھمُت۔ حضرت صالح علیہ السلام کا براق، یہِ تہِ چھُ ٹھیٖک۔ اہن حظ، حضرت محمد صلی اللہ علیہ وسلم کا براق۔ یِمو چھُ لیوٚکھمُت صرف براق تہٕ یہِ تہِ چھُ ٹھیٖک۔ وۄنۍ چھِ بیٚیہِ زٕ۔ بہٕ وَنا تِم زٕ؟ نہ، نہ۔ یِمو، یہِ چھُ کوا تہِ چھُ ٹھیٖک۔ سایمہن چھُ لیوٚکھمُت کوا، یہِ تہِ چھُ ٹھیٖک۔ کیازِ کہِ ییٚمہِ ساتہٕ قابیلن کوٚر ہابیل قتل، تَمہِ ساتہٕ آو تِہنٛدِ خٲطرٕ کاو، مطلب، ہیٚچھناونہٕ خٲطرٕ۔ تِمن ٲس نہٕ پَیی، مطلب، یہِ کِتھ کٔنۍ چھُ دفن کرُن۔ اللہ تعالیٰ ہن سوٗز جنتہٕ منٛز کاو زٕ۔ دوٚپنس، نیر یِمن ہاو کہِ، مطلب، قبر کِتھ کٔنۍ چھِ کھنٕنۍ۔ پتہٕ ییٚلہِ أکۍ کاون ژوٗ بیٚیِس کاوس سۭتۍ لڑٲے، تِمن منٛز موٗد اکھ کاو۔ بیٚیہِ کاون تُل سُہ کاو، مطلب، تٔمۍ کھٔنۍ تھوڑا سُہ میٚژِ رَژھ، تٔتھۍ منٛز لگووُن۔ قابیلن ہیوٚچھ پتہٕ تٔتھی کہِ آ، اِنسان چھُ دفناوُن یِتھَے کٔنۍ، یہِ تہِ چھُ ٹھیٖک۔ وۄنۍ چھُ اکھ، وۄنۍ ؤنۍتو سُہ۔ یِم چھِ لیکھان اعجاز ڈاگ۔ نہ، نہ، یہِ چھُنہٕ کینٛہہ۔ سایمہ چھِ لیکھان صالح کی اونٹنی، حضرت صالح علیہ السلام کی اونٹنی، یہِ تہِ حظ چھُ ٹھیٖک۔ ماشاء اللہ۔ وۄنۍ وَنہٕ بہٕ کوسچن تہِ پانے تہٕ آنسر تہِ پانے۔ کوسچن اوس یِہوٚے کہِ تِم کٕم ٲٹھ جاندار چھِ یِم اللہ تعالیٰ ہن کٔرۍ مٲلِس ماجہِ بغٲر پٲدٕ؟ تِمو منٛز چھُ گۄڈٕنیتھٕے حضرت آدم علیہ الصلوۃ والسلام، بیٚیہِ حضرت حوا علیہ الصلوۃ والسلام۔ بیٚیہِ چھِ پتہٕ حضرت صالح علیہ السلام کی اونٹنی۔ یہِ قوم اوس واریاہ، مطلب، طاقتور، پاورفُل اوس یہِ واریاہ زیادٕ۔ یِمو ووٚن حضرت صالح علیہ الصلوۃ والسلامس، اللہ تعالیٰ ہن ٲسۍ تِم، مطلب، تتھ کُن سوٗزمٕتۍ پیغمبر بٔنِتھ، تتھ قومس کُن۔ تہٕ قومِ ثموٗد اوس تتھ قومس ناو، یِم سوٗزۍ اللہ تعالیٰ ہن تٔتھۍ قومس کُن پیغمبر بٔنِتھ۔ پتہٕ ووٚن حضرت صالح علیہ الصلوۃ والسلامس پننہِ أمۍ قومن، دوٚپنس، أسۍ مانہوتھ ژٕ تیٚلہِ پیغمبر، أسۍ اَنو تیٚلہِ ژےٚ پٮ۪ٹھ ایمان، ییٚلہِ ژٕ اَسہِ اَمہِ پہاڑٕ منٛز دِکھ اکھ اوٗنٹنی کٔڑِتھ، زِندَے اوٗنٹنی۔ حضرت صالح علیہ الصلوۃ والسلامن ییٚلہِ تَمہِ منٛز اوٗنٹنی کٔڑ، سۄ ٲس تیٖژاہ بٔڑ، تٔمۍ دیُت تَتھ پوٗرٕ تَتھ، مطلب، قومَس دیُتُن اکھ دۄد، بیٚیہِ کٔرٕن بَچہٕ ہٮ۪تھ سۄ اوٗنٹنی۔ یہِ ٲس صالح علیہ الصلوۃ والسلامٕنۍ اوٗنٹنی۔ پتہٕ ٲس حضرت اسماعیل علیہ الصلوۃ والسلام کا دُمبہ، یعنی کہِ، مطلب، کٹھ یتھ أسۍ ونان چھِ۔ پتہٕ ٲس حضرت موسیٰ علیہ الصلوۃ والسلامُن اژدہا، یُس تِمن پانس سۭتۍ اوس آسان ہر ہمیشہٕ۔ پتہٕ اوس حضرت محمد صلی اللہ علیہ وسلم کا براق، یعنی کہِ یُس جنتہٕ منٛز آو کڑنہٕ، پتہٕ اوس سُہ نیٚبرٕ کنہِ ودان۔ پتہٕ ووٚنُس حضرت جبرائیل علیہ الصلوۃ والسلامن، دوٚپنس، "اے براق، ژٕ کیازِ ودان؟" دوٚپنس، "یعنی بہٕ چھُس بُڈیومُت تہٕ وۄنۍ حضرت محمد صلی اللہ علیہ وسلم ہیٚکن نہٕ مےٚ پٮ۪ٹھ سوار کٔرِتھ کینٛہہ، وۄنۍ چھَنہٕ مےٚ تہِ ہٮ۪کتھ روٗزمٕژ کینٛہہ۔ بہٕ چھُس وۄنۍ بُڈیومُت تہٕ حضرت محمد صلی اللہ علیہ وسلم گژھِ وۄنۍ ہُمن باقین بُراقن پٮ۪ٹھ سوار۔" یعنی کہِ مےٚ اوس اکھ تمنا کہِ حضرت محمد صلی اللہ علیہ وسلم گژھن مےٚ پٮ۪ٹھ تہِ سوار۔ تہٕ پتہٕ آو حضرت محمد صلی اللہ علیہ وسلم خٲطرٕ سُہ بُراق جنتہٕ منٛز کڑنہٕ، بیٚیہِ اوس سُہ مٲلِس ماجہِ بغٲر۔ بیٚیہِ اوس سُہ چمگادر یُس حضرت عیسیٰ علیہ الصلوۃ والسلامن پٲدٕ کوٚر۔ بیٚیہِ چھِ قابیل، مطلب، یُس حضرت قابیلن ییٚلہِ پنُن بوے کوٚر قتل، تہٕ یہِ ووٚن مےٚ وٕنۍ، پتہٕ آو تَمہِ خٲطرٕ کاو سوزنہٕ، یہِ مےٚ تۄہہِ وٕنۍ ووٚنوٕ۔ پتہٕ کٔر أکۍ کاوَن بیٚیِس کاوَس سۭتۍ لڑٲے، تَمہِ سۭتۍ ہیوٚچھ پتہٕ بیٚیہِ ییٚمۍ قابیلن ہیوٚچھ پتہٕ، مطلب، وۄنۍ کِتھ کٔنۍ چھُ اِنسان دفن کرُن۔ تہٕ پتہٕ تُل، مطلب تٔمۍ تہِ کھوٚن پتہٕ، تٔمۍ تہِ کوٚر پتہٕ پنُن بٲے تِتھے پٲٹھۍ دفن۔ تیوٗت کال ٲس نہٕ تِمن پتہ کینٛہہ۔ تہٕ آز وۄنۍ ؤنِو سٲری، وۄنۍ کتہِ پٮ۪ٹھ چھِو؟ أسۍ کتہِ پٮ۪ٹھ، تُہۍ کتہِ پٮ۪ٹھ چھِو وٕچھان؟ وۄنۍ ؤنۍتو سٲری کتہِ پٮ۪ٹھ کُس چھُ وٕچھان؟ ٹایم تہِ ووت واریاہ۔ بیٚیہِ چھَس بہٕ بیٚیہِ لاسٹَس پٮ۪ٹھ بیٚیہِ اَکھ رِکویسٹ کَران کہِ مےٚ اگر کانٛہہ غلطی آسہِ گٔمٕژ، تَتھ دیٖزیو حظ معٲفی، کیٛازِ مےٚ اوس فٔسٹ ٹایم آز، مےٚ اوس نہٕ پوٗرٕ پَتہ کینٛہہ کِتھ کٔنۍ چھُ چلاوُن۔ مےٚ ٲس نہٕ پوٗرٕ پَتہ کینٛہہ کِتھ کٔنۍ چھُ چلاوُن، مطلب یِتھ کٔنۍ مولوی صٲب چھِ چلاوان، تِتھ کٔنۍ ہٮ۪کہٕ نہٕ بہٕ پانہٕ چلٲیِتھ کینٛہہ۔ کُجا تِم تہٕ پَتہٕ أسۍ، کیٛازِ تِم ٲسۍ الگ پٲٹھۍ چلاوان کہِ أسۍ ہٮ۪کو نہٕ تِتھ پٲٹھۍ چلٲیِتھ کینٛہہ۔ بیٚیہِ چھَس بہٕ بیٚیہِ اَکھ رِکویسٹ کَران، مےٚ دیٖزیو معٲفی اگر مےٚ کُنہِ جایہِ کینٛہہ غلطی آسہِ کٔرمٕژ، تہٕ مےٚ ٲس واریاہو کٔرمٕژ کومٮ۪نٛٹ کہِ تۄہہِ پوٚرُس واریاہَن جایَن غلط، تَتھ دیٖزیو معٲفی اگر مےٚ کُنہِ جایہِ آسہِ غلطی گٔمٕژ۔ وۄنۍ ؤنۍتو سٲری، وۄنۍ کَتہِ پٮ۪ٹھ چھِو تُہۍ؟ کَتہِ پٮ۪ٹھ چھِو وٕچھان تہٕ لیکھتو کومٮ۪نٛٹَن منٛز کُس کَتہِ پٮ۪ٹھ چھُ۔ سٲری ؤنِو کُس کَتہِ پٮ۪ٹھ چھُ۔ بیٚیہِ کٔرۍزیو خاص کر شِیر۔ شِیر چھِو نہٕ تُہۍ کران کینٛہہ، کیٛازِ یہِ گوٚژھ گرٕ گرٕ واتُن۔ کیٛازِ نبی سٕنٛز چھِ دعوت عامن تہٕ خاصن، یہِ محفل چھِ باسان نوٗرٕے نوٗر۔ یہِ محفل چھِ ہیٚچھنہٕ خٲطرٕ، اس لیے تۄہہِ چھسو بہٕ وَنان کہِ یہِ گوٚژھ گرٕ گرٕ واتُن۔ یہِ محفل گٔژھ گرٕ گرٕ واتٕنۍ کہِ تیٚلی ہیٚچھن باقٕے تہِ۔ اَسہِ چھُ ہیٚچھمُت، تیوٗتاہ تہِ چھُنہٕ اَسہِ وُنہِ ہیٚچھمُت کینٛہہ۔ أسۍ چھِ سٹوٗڈنٛٹٕے کہِ باقٕے تہِ گٔژھۍ ہیٚچھِنۍ۔ یِتھ کٔنۍ أسۍ، بیٚیہِ چھِ اَسہِ آف لاین آسان سُہ کورس کہِ تَتھ منٛز تہِ اگر کانٛہہ ہیٚکہِ پننہِ ماجہِ یا بیٚنہِ، مطلب جویِن کرنٲوِتھ، تِم کرن، سُہ چھُ آسان شام پٮ۪ٹھ کھۄفتن تام۔ ییٚمِس کرناوُن چھُ، مطلب، تَتھ منٛز جویِن پنٕنۍ ماجہِ یا بیٚنہِ، تِم کرن مولوی صٲبس سۭتۍ کانٹیکٹ۔ تہٕ تِم ہیٚکن تَتھ منٛز، مطلب، جویِن کٔرِتھ۔ سُہ چھُ آسان شام پٮ۪ٹھ کھۄفتن تام بہتریٖن، مطلب، اَصٕل پٲٹھۍ تِم سَمجھاوان نٮ۪مازِ ہُنٛد بیان، غسلُک بیان۔ بیٚیہِ چھُ تَتھ پٮ۪ٹھ ایڈمِشن 100 رۄپیہِ۔ کٲنٛسہِ اگر نہٕ طاقت آسہِ کہِ تِم ہیٚکن مولوی صٲبَس سۭتۍ پانَے کَتھ کٔرِتھ، یا، مطلب، پننہِ پٔرسٕنَل، مطلب، پٔرسٕنَل ؤنۍزیو تُہۍ مولوی صٲبَس کٔمِس کیٛاہ آسہِ پَتہٕ وَنُن۔ آز وۄنۍ یِتھ کٔنۍ مےٚ پَکنو، مطلب، یِتھ کٔنۍ مےٚ توٚگ، تِتھ کٔنۍ پَکنو مےٚ۔ وۄنۍ ییٚمِس مےٚ اگر کُنہِ جایہِ غلطی آسہِ گٔمٕژ، تَتھ ؤنۍزیو تُہۍ مولوی صٲبَس، تہٕ بیٚیہِ اگر کٲنٛسہِ کینٛہہ آسہِ ہا وَنُن، سُہ تہِ ؤنۍزیو تُہۍ مولوی صٲبَس۔ بیٚیہِ چھِ وَنان باقٕے سِسٹَر نعت کہِ وۄنۍ وٕچھو اَکھ سیکنڈ، مولوی صٲب تہِ یِن، وٕچھو تِم تہِ کیٛاہ وَنَن۔ اگر مولوی صٲب اگر سٲنۍ آواز ہیٚکہِ ہن بوٗزِتھ تہٕ تِم اگر أسۍ، یہِ چھُ کورس آسان شام پٮ۪ٹھ کھۄفتن تام۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھُ ڈِسپٕلے یَس پٮ۪ٹھ کھٲلِتھ۔ یہِ چھُ آسان شام پٮ۪ٹھ کھۄفتن تام۔ ترٛےٚ عالمہ چھِ آسان اَتھ منٛز۔ آف لاین چھِ آسان، یہِ چھُنہٕ آسان آن لاین، چھُنہٕ یہِ آسان کینٛہہ۔ یہِ چھُ آسان آف لاین۔ اگر مولوی صٲبس سٲنۍ آواز چھِ واتان، بہٕ چھَس مولوی صٲبس رِکویسٹ کران کہِ تُہۍ یِیِو سٹوڈیوَس منٛز۔ تُلِو حظ، وۄنۍ ووٚنوٕ تۄہہِ، وۄنۍ پَرٕ ژٕ نعت شریٖف، وۄنۍ پَرٕ بہٕ بیٛاکھ نعت شریٖف تیُت کال، مگر شِیر کٔرۍزیو ضروٗر۔ ضروٗر کٔرۍزیو شِیر۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ لولہٕ چانے چھُسَے بیمار ولو، یُتھ دیٖدن دِتھ دیٖدار ولو۔ لولہٕ چانے چھُسَے بیمار ولو، یُتھ دیٖدن دِتھ دیٖدار ولو۔ یُتھ دیٖدن دِتھ دیٖدار ولو۔ خستہٕ گوٚمُت زُو میون ژےٚ پیارِ پیارِ۔ خستہٕ گوٚمُت زُو میون ژےٚ پیارِ پیارِ، گوم زورٕ وار چونُے امار ولو۔ یُتھ دیٖدن دِتھ دیٖدار ولو۔ گوم زورٕ وار چونُے امار ولو۔ یُتھ دیٖدن دِتھ دیٖدار ولو۔ صبر کوٗتاہ، تاب کوٗت مےٚ کرُن پیوٚو۔ صبر کوٗتاہ، تاب کوٗت مےٚ کرُن پیوٚو۔ برٕ کوٚرتھن ٹوٹھ لۄکچار ولو۔ یُتھ دیٖدن دِتھ دیٖدار ولو۔ برٕ کوٚرتھن ٹوٹھ لۄکچار ولو۔ یُتھ دیٖدن دِتھ دیٖدار ولو۔ لولہٕ چانے چھُسَے بیمار ولو۔ یُتھ دیٖدن دِتھ دیٖدار ولو۔ زرنہٕ دوٗرِر مرہے چونُے شرٕ۔ زرنہٕ دوٗرِر مرہے چونُے شرٕنٛد بنیتھٕے زِندٕ پان مار ولو۔ یُتھ دیٖدن دِتھ دیٖدار ولو۔ رِنٛد بنیتھٕے زِندٕ پان مار ولو۔ یُتھ دیٖدن دِتھ دیٖدار ولو۔ لولہٕ چانے چھُسَے بیمار ولو۔ یُتھ دیٖدن دِتھ دیٖدار ولو۔ خستہٕ محمد خار چھی ژےٚ لولہٕ پیاران۔ خستہٕ محمد خار چھی ژےٚ لولہٕ پیاران۔ چانہِ برٕ تل چھُسَے انتظار ولو۔ یُتھ دیٖدن دِتھ دیٖدار ولو۔ چانے ورتل چھُسے انتظار والو۔ یُتھ دیٖدن دیُت دیٖدار والو۔ لولہٕ چانے چھُسے بیمار والو۔ یُتھ دیٖدن دیُت دیٖدار والو۔ باقی والسلام۔ اَسہِ حظ ٲسۍ باقٕے کران کومٮ۪نٛٹ کہِ سانہِ خٲطرٕ کٔرِو دُعا۔ أسۍ کٕم حظ چھِ، أسۍ کرو تُہنٛدِ خٲطرٕ دُعا کہِ دُعا حظ چھُ تُہُنٛدُے اَسہِ ضوٚرَتھ، کیٛازِ أسۍ گٔژھۍ برونٛٹھ پَکٕنۍ، دُعا چھُ اَسہِ تُہُنٛدُے ضوٚرَتھ۔ أسۍ کٕم حظ، أسۍ چھِ وٕنہِ شُرۍ کہِ سون، أڑۍ چھِ وَنان کہِ شُرٮ۪ن ہُنٛد دُعا چھُ قبوٗل گژھان، لیکِن اَسہِ چھُ بَڑٮ۪ن ہُنٛد دُعا ضوٚرَتھ۔ أسۍ کیٛاہ دُعا کَرو تُہنٛدِ خٲطرٕ؟ تُہی کٔرۍزیو سانہِ خٲطرٕ دُعا۔ أسۍ چھِ ییٚتٮ۪ن ترٛےٚ بیٚنہِ، تُہی کٔرۍزیو سانہِ خٲطرٕ دُعا۔ تہٕ بیٚیہِ اگر سانہِ مولوی صٲبَس سٲنۍ آواز چھِ واتان، تِم اگر ہیٚکن یِتھ۔ اچھا، دِیِو اِجازت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔